مٲلِس ماجہِ ہِنٛدۍ حقوٗق تہِ گژھن نہٕ پامال کَرٕنۍ. مےٚ چھُ اوترٕ کُس تامَتھ نیٚبرٕ پٮ۪ٹھٕے, سُہ تہِ شاید پانہٕ نیٚبرٕے, بوٗزمُت ما آسن سوشَل میٖڈیا تھرٛوٗ کہِ مولوی صٲبَن ووٚن آز ہسا چھِ اولاد نیٚبر آسان, تِم چھِنہٕ مٲلِس ماجہِ واتان کیٚنٛہہ. سُہ چھُ مےٚ دَپان ژےٚ آز اوسُے ووٚنمُت کہِ آز چھِ اولاد نیٚبر آسان اَمریٖکاہَس منٛز, تِم چھِنہٕ مٲلِس ماجہِ جِنازَے پَتہٕ پَران. اَدٕ أسۍ چھِ کٲم کَران, أسۍ چھِ کٲم کَران. مےٚ دوٚپُس تَمہِ کامہِ کھۄتَن چھِ بہتر کہِ ژٕ کَر مٲلِس ماجہِ فرما بردٲری. ییٚمِس مٲلِس ماجہِ نہٕ دَوا پھٔلِس درکار اکھ, دَوا پھٔلِس بکار اکھ, چون نیٚبر نیرُن کُس فٲیدٕ چھُ؟ مگر اَمریٖکاہَس منٛز بِہِتھ, آسٹریلیاہَس منٛز بِہِتھ, بیٚیہِ کُنہِ مُلکَس منٛز بِہِتھ نیٚچوٗ ییٚلہِ أمِس مول موج چھُنا مَران, پَتہٕ چھُس فون کَران ہے موج ہا گُزرے, موج گٔیی وفات, موج گٔیی وفات, وَلہٕ یِکھ واپَس. دَپان موقعے چھُم, دَفتَرُک چھُم سَکھ چار, دَفتَرُک چھُم سَکھ چار. بہٕ چھُس أمِس مُلٲزمَس دَپان, بہٕ چھُس أمِس دَپان ژےٚ ہیٚو بَدنصیٖبٕے چھُنہٕ کانٛہہ, ژےٚ ہیٚو بَدنصیٖبٕے چھُنہٕ. اگر نہٕ ژٕ جِنازَس پٮ۪ٹھ ہیٚکَکھ وٲتِتھ لیکِن اُس کے باد تو آنا پَڑے گا, ژٕ کَر چھُکھ نہٕ کوٗشِش چھُ دِوان مےٚ چھُ دَفتَرُک چار. چانٮ۪ن نظرَن منٛز چھُنہ مول موج تیٚلہِ کِہیٖنۍ, چانٮ۪ن نظرَن منٛز اوس نہٕ مول تیٚلہِ کِہیٖنۍ. مگر ییٚلہِ وُنہِ ماجہِ وُنہِ ژوٗرِم آسہِ, ژوٗرِم آسہِ, صاحب چھُ بیٚکہِ مُلکہٕ پٮ۪ٹھ فون کَران میٛانہِ ماجہِ کٔرۍزیو برابر, پونٛسہٕ سوزو بہٕ یورَے, چون پونٛسہٕ لَگہِ نہٕ کُنے, ژٕ چھُکھ نافرمان, ژٕ چھُکھ نافرمان. یۄس موج ہمسایَس گٔیی ژےٚ, مےٚ یی تو ڈاکٹرَس سۭتۍ, چون نیٚبر نیرُن کُس فٲیدٕ چھُ؟ ماجہِ ٲس چانہِ سہارٕچ ضروٗرت, ژٕ روٗدُکھ نیٚبر. اگر ژےٚ وۄنۍ نیٚبرٕے بیٚہُن اوسُے موج تہِ پَکنٲیزِ ہن. نہ حظ, مےٚ نہ حظ چھُنہٕ تَتہِ تیوٗت حِسابا کِتابا, خانٛدارنہِ خٲطرٕ چھُ حِساب, خانٛدارٮ۪ن گٔے گۄڈٕ, مگر مٲلِس ماجہِ ٲسۍ تَن کانٛہہ یا مَتہٕ ٲسۍ تَن کانٛہہ. اَوَے کیٛاہ